تٔمِس کٕم کٕم مُشکِلات چھِو تۄہہِ یِوان؟ وٕنکٮ۪ن حظ چھِ وٕنکٮ۪ن حظ چھُنہٕ اَسہِ چھِ بَچہِ لۄکٕٹۍ بَچہِ چھِ اَسہِ چھِنہٕ وٕنکٮ۪ن ہٮ۪کان یِم بَچہِ پٲلِتھ. اَتھ کَتہِ ہٮ۪کو أسۍ یہِ ہسا یہِ کانٛہہ حِساب بَنٲوِتھ؟ اَسہِ نہ حظ چھِنہٕ پِلنٕے کُنہِ اَندَس. غریٖبی چھِ پٮ۪ٹھ چھِ لۄکُٹ خام عیال. وٕنکٮ۪نَس کیٛاہ چھُو تۄہہِ آمدٔنی ہُنٛد ذٔریعہٕ کیٛاہ چھُو؟ کِہیٖنۍ نہٕ حظ کِہیٖنۍ نہٕ. ییٚلہِ پَنٕنی نہ ییٚلہِ گژھو گامَن دَر گرٛیٖس بَچہِ کَرو کامہِ ژور اَدٕ حظ اَنو أسۍ توٚملہٕ سٮ۪ر تورٕ اَدٕ ہٮ۪کو أسۍ عیال پَنُن پٲلِتھ. کُس گُزار چھُ؟ زٔمیٖن چھُنہٕ کیٚنٛہہ چھُنہٕ اَسہِ چھُنہٕ کانٛہہ گُزارٕے. ستمبر 2014 کے سیلاب نے جہاں پورے کشمیر وادی میں تباہی مچائی، وہی پلوامہ کا ایک گاؤں رشی پورہ بھی اس میں شامل ہے. اس گاؤں میں 200 سے زیادہ چولہے ہیں اور لگ بھگ سارے کے سارے اس سیلاب سے متاثر ہوئے. یہاں پر جو لوگ ہیں وہ ٹیمپرری شیڈس میں رہتے ہیں جو کیریٹاس نے 2014 کے فلڈس کے بعد سے ان کو مہیا کرائے ہیں، لیکن یہ شیڈ بھی فول پروف نہیں ہے کہ اگر سردی زیادہ ہوگی تو پرابلم ہوگی، گرمی زیادہ ہوگی تو ان کو پرابلم ہوگی. ان کے جو چھوٹے چھوٹے بچے ہیں وہ بھی ان سے متاثر ہوتے ہیں، تبھی یہ شام کا کھانا کھا سکتے ہیں. کسی گھر میں ایسا ہوتا ہے کہ دو تین دن ان کو کھانا بھی نہیں ملتا ہے کیونکہ ان کو کام نہیں ملتا ہے. اگر زیادہ سردی ہوگی، بارش ہوگی تو ان کو کام ہی ملتا ہے، تو یہ بھوکے رہ جاتے ہیں. زمین نہ کہ یہ پرنے ورائے باقی کہیں اس دہ کران تھی دہ سات کھانا اس نظر پھ پل تک گھن جناب ونکس مہربانی تو مہربانی ونکس ونان اپیل کران تیو نظر یت زمین کن یت سنس یت شیخ کمٹی کن یت کم از کم شگر اس نظر کہین صحیح مفلس اس نظر مردان تہن ضرورت بس یہ لکٹ بیس یہ ماجے یوت باقی کہین جناب مہربانی تو مہربانی امید کران اس کرو تھی مدد تھی نظر اچھے شام بت کھان یت رود آ خدا سیدھے آن اندر یہ کہین ہیکن کرتھی اکہ ون کر تاپ تک نو تھی دیو حض نظر تین شڑ چھ بستہ وس اندر کن کت کٹ ہیکو اس بہت اندر کن یم سات پتہ سہلاب آو پتہ آو یور گورنمنٹ آو تہ نش گورنمنٹن کیا ونو تہ گورنمنٹ حض آو مگر ایم این جی او نیشنل یم حض کر واریا مدد یہند خاطر واریا شکریہ یمو کر واریا مدد یمو دیت یم این جی او ون جی او شڑ یمو بچے اس واریا کی بے کرس واریا اندر کر یمو اس مدد ونک تان گورنمنٹ آو نہ یور کین نہ حض ات کٹ آو نہ گورمنٹن کور تمہ سات اعلان اس ہسا دمو کمپنسیشن اس ہسا دمو یمن مکان پیو وس تمہ ہسا دمو وس پونس تاہی کیا ونہو یور نہ زانی کہین موقع سائن تمو کہین نہ زائی نہ اسا چ یت چ تانس کیا ہو نے چھ پرت کان چھ آسن پنسے پوتر زاگن یت اگر کانی گور سڑ گروس می گور اس نہ چھ اس پٹ نہ چھ وار واتن اس ہسا چ او گور پٹ یتھی اس نہ چھ جناب ہکن کان نہ کار کرت کی نہ چھ کرن سن کی بس یتھی رس چھ اس اس دہ کر سی دہ آج جناب کھانا نہ پھ پل گھن کی ایک آج ٹور دہ توٚمُل آسنس ون یہ خوش تو تیس کران صرف دن ٹور دہ شرین چائے ون توٚمُل آ تو دمہ شرین بت ون چھس نا روپی دہ ون پسنی چھس نا نڑی مزرس تب کیا کرو اس کہین اس میری پنہ لاگت بنو یو باتھ روم کھنڈ پوس مس تمہ موجود بنوت یو یہ یہ تو تم مز تو آب ونس آب پیار سوری کم ناظرین آپ مسٹر یونس احمد تحصیلدار اونتی پورہ کے فون نمبر 9419022386 پر کال کر کے انہیں اس مسئلہ سے آگاہ کریں.